اُمت کیازِ چھِ صحابہٕ صٲبن بائفرکیٹ کران، تقسیٖم کٲری کران، تِمن الگ الگ طٲیفن منٛز تقسیٖم کران؟ اس کی بڑی وجہ ہے، امت صحابہ کو تاریخ کی نظر سے دیکھتی ہے۔ صحابہ محض تاریخی افراد نہیں ہے، صحابہ تاریخی افراد نہیں ہے۔ صحابہ کو پہچاننے کے لیے قرآن پڑھنا پڑے گا، صحابہ کو پہچاننے کے لیے نبی کی احادیث کا مطالعہ کرنا پڑے گا۔ ییٚلہِ أمۍ صحابہٕ صٲب وٕچھ تٲریٖخ کِس پیمانس، أمِس چھِ تٲریٖخ کِس پیمانس واریاہ آمٕتۍ تِتھۍ اَتھِ، یہِ چھُ وٕچھان، تِمن ٲس نوک جھونک، تِمن ٲس گرٕ لڑٲے، تِمن ٲس بیرٕ لڑٲے۔ ییٚلہِ أمۍ تٲریٖخی اشخاصن ہٕنٛدی پٲٹھۍ صحابہٕ صٲب تُلۍ، أمِس چھُ نعوذ باللہ گژھان اعتراض تٔمِس ابو بکر صدیق رضی اللہ تعالیٰ عنہ متعلق، یُس ابو بکر صدیق رضی اللہ تعالیٰ عنہ قرآنن کوٚر مینشن، یہِ ہسا چھِ نبی صٲبس خٲطرٕ یارِ غار۔ یس قرآنن ووٚن یہِ چھُ صٲحب، مگر أمِس چھُ اعتراض تٔمِس پٮ۪ٹھ تہِ گژھان۔ کیوں؟ أمۍ وٕچھ صحابہٕ صٲب تٲریٖخ کِس پیمانس۔ یہِ اگر کانٛہہ انسان سوٚن تولہِ، مگر تولہِ سُہ تتھ ترکرِ منٛز، یتھ ترکرِ منٛز أسۍ شستر چھِ تولان، گۄڈنیُکُے ونو أسۍ دُنیہُک یُتھ بوٚڑ بیوقوف تہٕ نادان تہٕ نااہل ہیٚکہِ نہٕ کانٛہہ ٲسِتھ۔ اگر ایسا ہوتا ہے تو گویا ابھی اس کو سونا پرکھنے کے لیے وہ عقل چاہیے جس سے وہ سونا پرکھے۔ پتہٕ گژھِ سُہ سۄنارس نِش، سُہ گژھِ نہٕ تتھ خٲطرٕ، کیٛاہ ونان، بدل وانس پٮ۪ٹھ کینٛہہ۔ سُہ گژھِ نہٕ کٔش تہٕ پھیٖڑ تولن وٲلِس دُکاندارس، تل حض میٲنِس یتھ سۄنس وٕچھ اکھ وزن کیٛاہ چھِ۔ نہیں۔ گوٚو یِتھے پٲٹھۍ صحابہ چھِ تارکن ہٕنٛدۍ پٲٹھۍ، اتھ چھِ تارکہٕ واجی ترکر تہِ لاگٕنۍ۔ سُہ کیٛاہ چھُ؟ سُہ چھُ قرآن وول۔ یعنی صحابہ چھِ قرآن کِس ٲیٖنس منٛز پرزناوٕنۍ۔ تل حض تُہۍ یِیِو برٛونٛہہ کُن، برٛونٛہہ کُن، یِیِو برٛونٛہہ کُن۔ عارف صٲب، پٔکِو برٛونٛہہ کُن، برٛونٛہہ کُن۔ چلو بھائی، سامنے سامنے آ جاؤ۔ یِیِو۔ تُہۍ أتی ٲسِو پٔتمٮ۪ن خٲطرٕ جاے تھاوان بنٲیِتھ سیوٚد۔ ورنہ ییٚلہِ تِم شانو پٮ۪ٹھۍ کھسنو، واریاہن گژھِ یہِ سوال، مولوی صٲب، شانو پٮ۪ٹھۍ کھسُن چھُ حض جٲیز؟ تیٚلہِ دَپوس نہٕ جٲیز کیٛازِ چھَنہٕ، بلکہِ واریاہ جٲیز چھِ۔ ییٚلہِ یَتَتھ آسہِ خٲلی جاے، ہُتَتھ آسہِ صف بنٛد، تٔمِس اِنسانَس آو یہِ سمجھ، مےٚ پَزِ برٛونٛہہ کُنُے کھسُن، سُہ کھوٚت شانو پٮ۪ٹھۍ، اَدٕ کیٛاہ کَرِ؟ تہٕ عزیز دوستو، صحابہ چھِ وہ معیار۔ صحابہ بنیو امہِ پتُک تیٚلہِ معیار، یُس انسان یہِ سمجھے، نبی صٲب صلی اللہ علیہ وسلم کتہِ ہٮ۪کون أسۍ ورتٲیِتھ، تس خٲطرٕ چھِ جواب، حضرات صحابہٕ صٲبو ورتو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو صحابہٕ صٲبو منٛز یُس تہِ صحابی أسۍ وٕچھون، تِم چھِ سٲری تارکن ہٕنٛدۍ پٲٹھۍ پرٛزلان۔ شرط چھِ یہِ کہِ ژےٚ گژھی نہٕ آسٕنۍ أچھ ژھانٛب کینٛہہ۔ ژےٚ گژھی نہٕ آسُن أچھ دُگوش کینٛہہ، ژٕ گژھکھ نہٕ آسُن اُلٹہٕ وٕچھن وول کینٛہہ۔ اگر أسۍ أکِس اِنسانَس، اگر جانوَرَس، چاروٲیِس ترٛاوو نیوٗل گاسہٕ، لیکن عٲنکھ تھاووس لٲگِتھ، چشمہٕ تھاووس لٲگِتھ بدل، تٔمِس چھُ تَتھ تہِ باسان زَزُر گوٚمُت، تٔمِس چھُ باسان سُہ چھُ وۄزلیومُت، مَزٕ چھُس نہٕ لگان کینٛہہ۔ اگر ہُتھ تہِ اُلٹے وٕچھُن، غرض اُلٹہٕ وٕچھُن چھُ، یہِ چھِ میٛٲنۍ تہٕ تٕہٕنٛز کٲم۔ لہذا سمجھُن چھُ، ییٚلہِ صحابہ پرزناووکھ، یِم پرزناووکھ یِموَیو آیاتو سۭتۍ، یِم آیات قرآن پاکن ووٚن۔ قرآن پاکن ووٚن صاف صحابہٕ صٲبن متعلق، محمد رسول اللہ والذین معه اشداء علی الکفار۔ یِم صحابہ چھِ، یِم خداے سُنٛد، محمد صٲب چھُ خداے سُنٛد رسول، اور یِمو ایمان أنِتھ نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛز میت رٔٹ، یِمو رحمت للعالمین صلی اللہ علیہ وسلمن ہُنٛد دامان روٚٹ، تِم ہسا چھِ کامیاب۔ تِہنٛدۍ صفات چھِ اشداء علی الکفار۔ کٲفرس مقابلس منٛز چھِ تِم واریاہ سخت، لیکن رحماء بینہم، تِم چھِ پانہٕ ؤنۍ آسان مایہِ بٔرۍ۔